السلام علیکم ڈِیَر فرٛٮ۪نٛڈٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز چھُ اَسہِ بَناوُن پیرَٹ کۄکُر تہٕ بیٚیہِ گۄگجہِ۔ تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تام۔ تَمہِ خٲطرٕ نیوٗ اَسہِ یہِ کۄکُر صاف کٔرِتھ، چھٔلِتھ، ترٛوو اَسہِ یَتھ آبَس منٛز۔ اَتھ ترٛوو اَسہِ نوٗن ایڈ کٔرِتھ، بیٚیہِ ترٛٲوٕس لیٚدٕر ایڈ کٔرِتھ۔ وۄنۍ تھاوو أسۍ یہِ لیٖڈ کَوَر کٔرِتھ۔ اَتھ ییٖتِس کالَس اَتھ زٕ پٮ۪ٹھ ترٛےٚ وِسلہٕ یِن۔ ییٚتنَس نی اَسہِ یِم گۄگجہِ۔ یِم ژَٹوکھ أسۍ، کَرُکھ صاف اَصٕل پٲٹھۍ۔ اَتھ تُلو أسۍ یہِ چھَلکہٕ تہِ پٮ۪ٹھ اَصٕل پٲٹھۍ۔ ییٚتنَس آو اَسہِ یہِ کۄکُر تیار۔ اَتھ لٔج پاکھ اَصٕل پٲٹھۍ۔ گۄگجہِ چھَجہِ اَسہِ، ژَچہِ۔ وۄنۍ کَرُکھ أسۍ یِم فرٛاے یَتھ تیٖلَس منٛز، بسم اللہ کٔرِتھ۔ ییٚتنَس کَرُکھ أسۍ اَصٕل پٲٹھۍ یِم فرٛاے۔ اَتھ ترٛاوو أسۍ نُنہٕ چمچہٕ اَکھ ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم کِتھ فرٛاے گٔے۔ یِم کَڑوکھ أسۍ وۄنۍ نٮ۪بَر بانَس منٛز۔ ییٚتنَس نیوٗ اَسہِ یہِ پیرَٹ کۄکُر، یہِ ترٛاوو أسۍ بسم اللہ کٔرِتھ یَتھ منٛز، کَرایہِ منٛز، اَتھٕے تیٖلَس منٛز، یَتھ منٛز اَسہِ یِم گۄگجہِ کَرے ایڈ۔ بیٚیہِ ترٛاووس گَنٛڈٕ اَکھ ژٔٹِتھ، کَرو أسۍ یہِ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٚر اَسہِ ییٚتنَس فرٛاے۔ وۄنۍ ترٛاوو أسۍ یِم گۄگجہِ تہِ اَتھ منٛز، یِم اَسہِ فرٛاے آسہٕ تھایمَژٕ گۄڈٕنٮ۪تھٕے کٔرِتھ۔ مرژٕوانٛگَن چمچہٕ اَکھ۔ أڑ ہنا ویٖڈیو ژھیوٚن اَسہِ اَتھ، تَتھ منٛز اوس اَسہِ مصالہٕ ترٛوومُت اَتھ۔ بیٚیہِ ترٛووُس لیٚدرِ چمچہٕ اوٚڑ، اَتھ ٲس اَسہِ گۄڈٕنٮ۪تھٕے لیٚدٕر ترٛٲومٕژ۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ ترٛاوو أسۍ یہِ مَٹَن سٕٹاکَس منٛز یہِ۔ أسۍ ترٛاوو یہِ گۄگجہِ تہٕ کۄکُر ترٛوو اَسہِ اَتھ منٛز۔ وۄنۍ کَرو أسۍ اَتھ یہِ لیٖڈ بنٛد۔ وۄنۍ کَرو أسۍ ییٚتنَس یہِ لیٖڈ بنٛد اَتھ۔ اَتھ دِمو أسۍ سِٹیٖم زٕ بیٚیہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتنَس گٔے اَسہِ یہِ ریسِپی ریڈی۔ وۄنۍ کَرو أسۍ یہِ سٔرو۔ بسم اللہ الرحمن الرحیم۔ چھِ گٔمٕژ ماشاء اللہ واریاہ زیادٕ ٹیسٹی۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پَسنٛد آمٕژ، چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔